تُہۍ ؤنِو، اگر کُنہِ گرس زیُٹھ راوان چھُ نا، أمۍ گرٕکۍ یِم چھِنہ، یِمن چھِ دِوان أسۍ تعزیت، تسلیت، دۄکھ تُلان۔ رسول اکرم درٛاو اَمہِ گرُک زیُٹھ۔ کیٛاہ أمۍ سٕنٛدِ اہلِ بیت آیا دۄکھ تُلنہٕ؟ أمِس ٲس اَکٕے کوٗر پتھ کُن، کُنی کوٗر، اَکٕے اَکٕے کوٗر۔ تٔمِس دیُتا کٲنٛسہِ تعزیت؟ تسلیت دیُتکھا تٔمِس؟ نہ، تٔمِس دیُت نہٕ کٲنٛسہِ تعزیت، بلکہِ تعزیت بدلہٕ، تسلیت بدلہٕ آو دروازس نار دِنہٕ۔ دروازس آو نار دِنہٕ۔ پتہٕ ٲس حضرت فاطمۃ الزہرا صلوات اللہ سلام اللہ علیہا بابس قبرِ پٮ۪ٹھ گژھان، دٲدۍ ٲسٕس ونان، دپان ٲسٕس، "بابا، وٕچھ کیٛاہ کوٚر اُمتیو، وٕچھ مُسلمانو کیٛاہ کوٚر، پچہِ پھِر گوٚو یِمن أچھن۔ مُسلمانو کۄس مٔزوٗریا دِژٕے ژےٚ یا رسول اللہ، چانہِ کورِ ہُنٛد دروازٕ زولُکھ؟"